علیکم دوستو نم یم سکہ مزور چھ یمو کوٚر اسہ فون اسہ نش یتو سٲنۍ آواز واتنٲے تو اعلیٰ حکامن تام وٕچھو یم کیاہ ونن پننہِ زبٲنۍ نم چھِ تِم سکہ مزور یم نان گر طبقس سۭتۍ وابستہٕ چھِ یِمن چھُنہٕ زٔمیٖن ومیٖن کینٛہہ یِم ٲسۍ مٔزوٗرۍ کران پتہٕ ٲسۍ پننِس عیالس تہِ یِم کھیاوناوان چاوناوان مگر وقت گوٚو چینج ییٚلہِ زن یِم فاقہٕ کٔشیٖر پٮ۪ٹھ وٲتۍ احتجاج کیٛازِ ییٚتٮ۪ن حظ صاف کرو ریت مزدوری کرو ریت مزدوری